کرٕ بہٕ بیان ژھوٚٹ وَنہٕ بہٕ تۄہہِ کَتھ سٲری کورِ مٔلۍ اگر کوٗر چھِنہٕ موج چھِ بیٚنہِ چھِ أسۍ چھِ صُبحَس خاندرُک ڈیٹ مُقرر کَران یہِ خاندرُک ڈیٹ کَس پِرٛژھِتھ أسۍ مُقرر کَران یا کَرِ وازَس کَرو سُے اَنو رٔٹِتھ تِکیٛازِ واز چھُ اَہم چیٖز مولوی کوٚت تہِ اَہم کُس مولوی گژھِ یُن سُلے ہے مولوی کیٛاہ گژھِ یُن سُلے اِمام صٲب گژھِ یِنۍ سُلے اگر سُہ ژیر گوٚو ہے اِمام صٲب ژےٚ حظ کَرو بَڑٕ اِنسَلٹ حظ گٔے اور پَتہٕ کیٛاہ کَرنَس أمِس مولوِیَس دِنۍ رۄپیَس کَہہ شَتھ پرٛٲنۍ تِم کَہہ شَتھ وٕنہِ بَدلیٛاے نہٕ ہورٕ ووت کَہَن شَتَن نَے کوٚڑ آس کَہہ زیادٕ کھۄتہٕ زیادٕ کٔژ واتہٕ کَہہ شَتھ یِمن ہسا رَٹَن تِم کَہہ شَتھ رۄپیہِ کھوٚورِ یَتھ مسجِد حظ گٔے ساس ہُہ گٔے کَہہ شَتھ وازا چھِ دِنۍ پَنٛژاہ ساس تِم دِنۍ نہٕ أمِس لُکَن تہِ کَمرَس منٛز بٔتھِ تِم حظ چھِ رۄپیَس پَنٛژاہ ساس پَتہٕ یی اَسہِ أمۍ سٕنٛز خانٛد نہٕ حظ گٔے رۄپیَس زٕ ساس میٛانہِ طرفہٕ بیٚیہِ اَصٕل حظ چھُ روٚنمُت لیکِن پھِرکہِ تُہۍ زِ بیٚیہِ کَمہِ خٲطرٕ تَتھ گوٚو بوٚڑ بار اِنتِظام کَس پِرٛژھان اَسہِ ہے تی چھِ حظ کَران یا یِن کورِ مول تہٕ گوٚبرٕ مول تِم کَرَن ٹایم مُقرر خانٛدرُک یا اگر گوٚو زِٹھ زیٹھ آے مقدم پقدم یِن یِمَن کارا کُلِس تھٔت آسہِ تِمَے یِن پَے شریعتُک ٹھیٖک کَرِ مُقرر دِژے لیکھمُت شریعتُک مِزاج کیٛاہ چھُ شریعتُک مِزاج چھِ خانٛدرُک ٹایم پِرٛژھِو تُہۍ بٔچی لٔڑکہٕ سٕنٛز پِرٛژھنہٕ ضوٚرَتھ کَتھ پِرٛژھِو تُہۍ تُہۍ چھُو پَتہ کیٛاہ آسہِ ٹھیٖک غفلت ہے پَتہٕ چھِنہٕ کِتھ بھاے مَسلہٕ چھِ ژےٚ کوٚرُتھ بٔچی خانٛدر ژےٚ چھِ سوزٕنۍ وارٕ کارٕ صُبحَس وٲرِو گَرٕ سُہ یُتھُے وٲرِو گَرٕ سوزہَن ژٕ صُبحَس یی پَنُن پَنُن اَمانَت پنٛنِس بٲژَس حوالہٕ کَرٕ اگر اَمی دۄہ ییٚمہِ دۄہ أمِس خانٛدر اوس أمِس اوس یہِ پیٖرِیَڈ شروٗع گوٚمُت پیٖرِیَڈ اوس کیٛاہ گوٚمُت ہر ماجہِ بیٚنہِ چھُ رۄبَن تھوٚومُت یہِ عُذُر یہِ چھُ آز ہوا سۭتۍ پٮ۪ٹھ یوٚتُے پَکان مُسلسل قیامتَس تانۍ روزِ یہِ چیٖز اگر اَمی دۄہ أمِس پیٖرِیَڈ اوس شروٗع گوٚمُت أمِس چھِ کَم اَز کَم روزان یہِ ترٛٮ۪ن دۄہَن زیادٕ کھۄتہٕ زیادٕ روزِ یہِ دَہَن دۄہَن یہِ پیٖرِیَڈ صُبحَس کٔرتَن یہِ کوٗر پنٛنِس أمِس اَمانتَس حوالہٕ خانٛدارَس حوالہٕ اور اَتھ موقعَس پٮ۪ٹھ سَمکھُن بٲژَن دۄن صحبت کَرنَے چھِ حرام گُناہِ کبیٖرہ یُس زَن قُرآن اوٚن یَس الونُک انِل محیٖد کُل ہُہ اَزَن فا تزر النِصاف المحیٖد وَلا تقربوٗ ہُن حتا یَتھ ہُرنا یہِ چھُ حرام اَتھ ژوٚٹَس منٛز کَرٕنۍ دۄنوَے چھِ نوجوان یِمَن چھِنہٕ پَتہٕے مَسٲیِل کیٛاہ تہٕ اگر خُدا نہ خاصا یِم اَتھ گۄڈنِکِس پیٖرڈَس منٛز غلط طٔریٖقَس پٮ۪ٹھ جمع گٔے تَلہٕ حظ گۄڈنیُک بیول پیوٚو یہِ گۄڈنیُک بیول پیوٚو اَتھ زَن حظ کٔنڈے کِنہٕ پوشہِ تَرِ نیرنَتھ کیٚنٛہہ تَرنہٕ مےٚ کَتھ پھیٖر اگر بہٕ حظ سَمکھے اَتھ حالتَس منٛز غلط حالتَس منٛز أمِس چھِ پیٖرِیَڈ چَلان اَتھ یُس زَن نٔتیٖجہِ نیرِ سُہ آسیٛا کٔنٛڈۍ تٔر کِنہٕ سُہ آسہِ گۄلاب تٔر اگر أسۍ یِہوٚے مَسلہٕ پِرٛژھو گۄڈٕنٮ۪تھ یہِ آسہِ ہے یاد اور تٲریٖخ پِرٛژھو أسۍ کَس أمِس پِرٛژھو أسۍ کٲنٛسہِ یَس یَتھ ماجہِ یَتھ کورِ بیٚنہِ تَلہٕ ژےٚ وَن ژےٚ کُس ٹایم چھِ فِرٛی آسان یَتھ منٛز یہِ آسہِ نہٕ کینٛہہ أسۍ کَرو ٹایم مُقرر کُس چھُ سُے تاکہِ کُنہِ قٕسمُک گۄنہُک اِرتِکاب گژھِ ہے نہٕ کینٛہہ تۄہہِ چھا بوٗزمُت زانٛہہ یہِ مَسلہٕ بوٗزمُت تہِ آسہِ نہٕ کینٛہہ اَمَن ہُنٛد چھُنہٕ کانٛہہ مَسلَے کَتھ یہِ چھُ شریعتُک مِزاج لیکِن شریعتُک مِزاج کیٛاہ تیٚلہِ علمَن پِرٛژھِو تُہۍ تِم علما یُس زَن اَتھارٹی تھاوان چھِ تِمَن پِرٛژھِو تُہۍ تِمَن وَنانو مَسلہٕ یارٕ کیٛاہ کیٛاہ چھُ تو غرض أسۍ چھِ پَران لٔڑکَس أسۍ چھِ پَران لٔڑکہٕ تُہۍ پِرٛژھِو پَنٕنۍ مَسٲیِل علماہَن سۭتۍ پِرٛژھِو کِتابہٕ وٕچھِو اَدٕ پَکیو تٕہٕنٛز زِندگی ٹھیٖک مےٚ نِش آو اَکہِ دۄہ مَسلہٕ اَکھ